اَسہِ بوٗز گۄڈٕنِکۍ پھِرِ بٔج باغ چھُ کرکٹ ٹیٖم، یِمو آز موہنوِچ ٹیٖم ہارنوو فاینلس منٛز۔ کۭژاہ خوشی گٔے نَمان بٔج باغ کِس ٹیٖمس۔ یہِ چھُ بٔج باغ سامبوٗرہ، کیازِ یَتھ چھُ پوہَس سۭتۍ تہِ اکھ بٔج باغ۔ یہِ چھُ بٔج باغ سامبوٗرہ۔ فٔسٹ ٹایم بوٗز اَسہِ بٔج باغ چھُ کرکٹ ٹیٖم، یُس یِمو آز فاینل زیوٗن۔ یِمن کرو أسۍ گۄڈٕ مُبارک، یِمن پرٛژھو کۭژاہ خوشی گٔیوٕ، کۭژاہ خوشی گٔیوٕ تۄہہِ یُس یہِ فاینل تۄہہِ زیوٗنوٕ آز، تۄہہِ ہارنووُن موہنوِچ کرکٹ ٹیٖم۔ اَسہِ گٔے واریاہ خوشی کہِ اَسہِ زیوٗن آز فاینل، بیٚیہِ واریاہ کٲلۍ زیوٗن۔ أسۍ وٲتۍ واریاہ کٲلۍ فاینلس تہِ، یہِ چھِ سانہِ خٲطرٕ واریاہ خوشی آز فاینل۔ کوٗتاہ کال گوٚو تۄہہِ کرکٹ گِنٛدان؟ أسۍ ٲسۍ کنٹِنیوٗ گِنٛدان، مگر اَسہِ چھُ البتہ گام لۄکُٹ، اَسہِ چھِ لٔڑکہٕ کَم تَتہِ، پَتہٕ پٮ۪وان ہیٚچھناوُن یہِ واریاہ، تِمن لوٚگ ٹایم ہیٚچھنَس۔ اورٕ یورٕ تہِ ٲسۍ تُہۍ اَنان کھِلٲڑۍ، کیٛازِ؟ أسۍ ٲسۍ کَم کَم گِنٛدان، پنٛنہِ چھِ پنٛنہِ گِنٛدان۔ اچھا، تُہۍ چھِو اَتھ وَنان وَن وِلیج، مطلب۔ أسۍ چھِ گِنٛدان پنٛنی۔ بہتر گوٚو یہِ کہِ اگر پنٛنِس گامَس منٛز خاص طور ٲسۍ گِنٛدان کرکٹ چھُ ییٚمِس گرٛاوُنٛڈَس کینٛہہ، اَسہِ چھُنہٕ گرٛاوُنٛڈ کینٛہہ، اَسہِ چھِ سۄے پرٛابلِم گژھان تَتہِ۔ اچھا، تۄہہِ چھُنہٕ گرٛاوُنٛڈ کینٛہہ، تُہۍ چھِو یِمنٕے بَنٛڈَن وَنٛڈَن پٮ۪ٹھ گِنٛدان؟ اَہَن، أسۍ چھِ بَنٛڈَن کُلٮ۪ن منٛز گِنٛدان ییٚتہِ۔ یۄس ییٚلہِ تۄہہِ دوٚیِم بیٹِنٛگ لٲجوٕ کَرٕنۍ، یُس تہِ دوٚیِم بیٹِنٛگ کَران، سُہ چھُ اکثر کمزور زَن گژھان کینٛہہ، دوٚیِم بیٹِنٛگ چھُ مُشکِل آسان کَرُن۔ ییٚمہِ ساتہٕ تُہۍ بیٹِنٛگ کَرنہِ ؤتھِو، تَمہِ ساتہٕ کیٛاہ باسیو تۄہہِ پَتہٕ؟ تِم حظ رُکٲے گۄڈَے کَم سکورَس پٮ۪ٹھ، کہِ 110 اوس لۄکُٹ ٹارگیٹ، اَسہِ اوس پَے گِنٛدُن آرام سان، یہِ گژھِ اَصٕل پٲٹھۍ واپَس۔ اَسہِ اوس نہٕ بوٚڑ سکور کَرُن کینٛہہ۔ تۄہہِ کٔروٕ بولِنٛگ اَصٕل؟ اَہَن حظ، اَسہِ کٔر بولِنٛگ اَصٕل۔ تۄہہِ چھُو بیٚیہِ اَکہِ پھِرِ مُبارک، بٔج باغ ٹیٖم۔ گۄڈٕنِکۍ پھِرِ بوٗز اَسہِ بٔج باغَس منٛز چھُ کرکٹ ٹیٖم یُس سومبرَس سۭتۍ یِوان، تہٕ اللہ تعالیٰ دِنو تۄہہِ ہر وقتہٕ کامیٲبی۔ اُمید تھاوو کہِ آیندٕ گِنٛدِو تُہۍ واریاہ اَصٕل تہٕ تُہُنٛد ٹیٖم کَرِ زیادٕ ترقی۔ بیٚیہِ چھُ تۄہہِ یہِ مُبارک کہِ تۄہہِ چھُو پنٛنے علاقُک ٹیٖم، پنٛنے گامُک ٹیٖم۔ تُہۍ چھِو وَنان اَسہِ چھُنہٕ گرٛاوُنٛڈ کِہیٖنۍ۔ انشاء اللہ تعالیٰ ایک دن آئے گا، آپ کو بھی گراؤنڈ ملے گا۔ خدا حافظ، دوگامہِ کرکٹ گراؤنڈ پٮ۪ٹھ۔